ژےٚ چھُے وَنُن، بیٚیہِ چھُ وَنُن راجَس۔ أمِس بِچٲرِس، أمِس آسہٕ رٔومٕتۍ داغ یِتھَے پٲٹھۍ۔ پٔرِو تُہۍ صلوات۔ اللهم صل على محمد۔ اللهم صل على محمد. حضرت سُنٛد جانشینا، جانشینا۔ اللهم صل على محمد وآل محمد۔ لڑٲے چھِ یِژھٕے۔ أتھۍ مِصرَس پٮ۪ٹھ چھےٚ لڑٲے آسان۔ ییٚلہِ تٲریٖخَس سَنو، ہا؟ پٔرِو بیٛاکھ صلوات، ہا؟ اللهم صل على محمد وآل محمد۔ او کیٛاہ جان حضرت سُنٛد۔ اللهم صل على محمد۔ آو پرٛٮ۪تھ پیغمبرس۔ تھٲیِو پننِس مولس تعظیٖم۔ ژھٕنِو کانٛگرِ ترٛٲوِتھ۔ ہاے، ہاے، ہاے۔ ژٕ ما چھُکھ کانٛگرِ ہٮ۪وان اَتہِ مشورٕ؟ تھاو ژٕ پننِس مولس برونٛٹھ کُن تعظیٖم۔ آو پرٛٮ۪تھ پیغمبرس غمہٕ سۭتۍ۔ اللهم صل على محمد۔ اللہ تعالیٰ کٔرِنو دین آباد۔ اَدٕ روٗزِو مےٚ کوٗتاہ کیٛاہ چھُ، حرام اگر مےٚ شرارت کھسہِ۔ وَن حظ، اگر وَن حظ۔ کُٹھِس کٔرِوس باپٲرۍ۔ وَن حظ، وَن حظ۔ مےٚ کھسہِ شرارت۔ بیٚیہِ بوٗزِو، بیٚیہِ وارٕ بوٗزِو۔ اچھا، ژھۄچَر پَہمَتھ۔ أسۍ چھِ کَران ژھۄچَر پَہَن۔ اَکھ کِلوٗ دِژ اَسہِ علاوٕ۔ نہ، اچھا۔ تُہۍ مہ بٔرِو پرواے، تُہۍ مہ بٔرِو پرواے، یہِ گژھِ پانے۔ پٔرِو مولا سٕنٛدِ ناوٕ صلوات۔ اللهم صل على محمد وآل محمد۔ اَتھ ٲسۍ زٕ لال صٲب پَران، تِہِنٛدِ ناوٕ پٔرِو بیٛاکھ صلوات۔ اللهم صل على پیغمبرس غمہٕ سۭتۍ مۄہم اللہ تعالیٰ۔ تعالیٰ کٔرِن تِمن مغفرت۔ اللہ تعالیٰ کٔرِن سانٮ۪ن اسلافن تہِ مغفرت تہٕ رحمت عطا۔ تِمن تہِ یِمو مےٚ تعلیٖم کٔرمٕژ چھےٚ، مےٚ تِم وَن حظ، وَن حظ، بیٚیہِ روزو۔ اکھ سیکنڈ۔ یورٕ اوسُم کھٮ۪وان ژُمچہٕ، لگاوان اوسُم ہُم سٕنٛدِس کھۄنہِ منٛز۔ اوسُم ہورٕ ہٮ۪وان ژُمچہٕ گۄڈٕ وَن مِصرٕ۔ پتہٕ اوسُم ترٛاوان بیٚیہِ سٕنٛدِس کھۄنہِ منٛز۔ یہِ گوٚو میون زیُٹھ ہیوٗ برادر تہٕ بیٚیہِ مصوٗف۔ تِہنٛدِس ناوس پٮ۪ٹھ پٔرِو اکھ صلوات۔ اللهم صل على محمد۔ بہٕ چھُس انٲڑۍ نفر، مےٚ چھےٚ تعلیٖم کٔرمٕژ، مےٚ دیٖزیو معٲفی۔ بہٕ دِمہٕ نہٕ وزنس ڈلنہٕ کم سے کم، مگر تُہۍ روٗزِو رژھِ ہنا، بہٕ چھُس اُستاد وٕنکٮ۪ن، رژھِ ہنا روٗزِو تٲبیا۔ پٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد۔ وای غم برس غمس صل على محمد وآل محمد۔ گرا کۄہرِ پٮ۪ٹھ بیٚہہ سا ووٚنمَس۔ یہِ چھِ آسان تہِ روزنٕے۔ پیغام بس غمس۔ اللهم صل على محمد وآل محمد۔ دم برقرار زمین و آسمان رود بار کران۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد۔ اللهم صل على محمد۔ تہنٛدِ معجزٕ ونان۔ اللهم صل على محمد۔ ضرورا۔ چھُم اَنان روحس ضرورا۔ دِلس خوشی اَنان، وَنان مدح أمِس وَل۔ اللهم صل على محمد۔ وآل محمد۔ یہِ وَن حظ بیٚیہِ۔ دِلس خوشی اَنان، وَنان مدح أمير المؤمنين۔ اللهم صل على محمد۔ محمد۔ زبانہِ بیانس آبِ تسنیم کٔرِتھ شُست شو۔ کر اظہار اعجاز محبن کر۔ اللهم صل على محمد وآل محمد۔ روٗزتو بہوش، تھٲوتو گوش۔ اللهم صل على محمد وآل محمد۔ الہی خداوند۔ التماس دعا۔ آمین۔ از تان تعاون باز ملک خواہی باد قیامت۔ آمین۔ شبیشی جوانان کربلا۔ جنگ قوم جوان رشتہ کاز۔ آمین۔ خداوندا شبیشی بیمار کربلا۔ التماس دعا۔ خداوندا بیمارن بخش شفا۔ آمین۔ یم مد نظر بیمار، زیر علاج بیمار، یتھ گامس منٛز بیمار، یتھ مسجدس منٛز بیمار، دوستدار اہل بیتن منٛز بیمار، یِمو بیمار دارو التماس دعا۔ یِمن طبقہ دعا چھُ سارنٕے کر نام بہ نام شفای کامل۔ آمین۔ خداوندا شبیشی مرتبہ حضرت عباس علیہ الصلوۃ والسلام۔ اشین تاب بلا از ہر بلا تھاو محفوظ۔ آمین۔ سون عزت آبرو جان مال تھاو محفوظ۔ آمین۔ ییٚمہِ دٲیرُک وقار تھاو محفوظ۔ آمین۔ خداوندا شبیشی مشکل کشا علی مرتضی علیہ الصلوۃ والسلام۔ اسہِ سارنٕے ہٕنٛدۍ مُشکِلات کر آسان۔ آمین۔ ییٚمہِ جماعتٕکۍ مُشکِلات کر آسان۔ آمین۔ یۄس یہِ مطلبِ شرعی تس تھاو روا۔ آمین۔ بر محمد و آل محمد صلوات۔ اللهم صل على محمد۔ اللہ تعالیٰ تھٲوِو دیٖن و دُنیا آباد۔ اتھ کُن ٲسۍزیو نہٕ گژھان بوٚبر مٔنٛزۍ تیز۔ تُہۍ چھِو خۄدایَس حوالہٕ واریاہ جوانٕے۔ وۄنۍ ہٮ۪کہٕ بہٕ تیز تہِ ؤنِتھ۔ مےٚ چھُ پتہ بہٕ چھُس پٲرۍ بِہِتھ۔ مےٚ ما چھِ پتہ بہٕ چھُس بِہِتھ۔ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ بوٗزُم زِ حضرت امیر۔ دۄہ اَکہِ مٲلہِ کہِ۔ اور صلوات۔ اللہ۔ اللہ گھبرائے۔ اصل، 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 اصل کینٛہہ پرواے۔ آمین۔ آمین۔ تھوڑا زیٹھ۔ وزن گوٚو الگ، لفظ گوٚو الگ۔ لفظ، لفظ، لفظ گژھِ نہٕ کِہیٖنۍ وَنُن۔ بوٗزُم زِ دۄہے کہِ مٲلِکہِ تقدیٖر حضرت امیر حاضر۔ اللهم صل على محمد۔ ہے، پتہٕ ترٛاوان چھِ، بیٚیہِ چھِ دَپان بیٚیہِ وَن۔ بوٗزُم زِ دۄہے کہِ مٲلِکہِ تقدیٖر حضرت امیر حاضر۔ اللهم صل على محمد۔ یہِ چھا وَتہٕ کُنزٕے یٲژ کران؟ أتھۍ کران یِتھ پٲٹھۍ، وَنان نہٕ کِہیٖنۍ۔ ہاو وۄزُل پَتہٕ کَنہِ یُس بَچہٕ چھُ، اللہ تعالیٰ دِنَس وۄنۍ ووٚن کیٛاہ؟ مگر شیٹھ چھا؟ بوٗزُم زِ دۄہے کہِ مٲلِکہِ تقدیٖر حضرت امیر حاضر۔ اللهم صل على محمد۔ سیرس چھُ نیرٲنی۔ سُراے تنہا سیرس چھُ اللهم صل على محمد وآل۔ بیٚیہِ وَن حظ۔ واقعن ہٕنٛز چھو تۄہہِ پتہ۔ خداوندِ کریٖم کٔرنو دیٖن تہٕ دُنیا آباد۔ آمیٖن۔ ییٚتہِ چھُ واریاہو ہیوٚچھمُت۔ ییٚتہِ چھِ ہیٚچھِتھ درٛامٕتۍ دٔلمِس منٛز۔ ییٚمہِ ساتہٕ زَن کِتابَن ہُنٛد مُطالعہ کران چھِ، تٲریٖخی وٕنکٮ۪ن زَن ہیٚچھ نہٕ کانٛہہ۔ مگر تٲریٖخی مُطالعہ موٗجوٗب چھِ واریاہ عٲلِم فٲضِل کٔرمٕتۍ ییٚمہِ دٔلیٖل۔ پتہٕ چھُ آسان پَنُن، وۄنۍ پیوٚم نہ وۄنۍ شُرٮ۪ن ہٕنٛدِ پٮ۪ٹھ تہِ آز نِراج بُزتی أمۍ سٕنٛدِس پٮ۪ٹھ۔ سانہِ گامہٕ تہِ اوس أتی ہمساے اکھ گام اکھ، اکھ نفرا اکھ، اللہ تعالیٰ وٲلنَس پننہِ رحمت سۭتۍ۔ سُہ اوس نہٕ یِمن مجلسن وجلسن گژھان۔ نہ۔ وۄنۍ گوٚو پتہٕ اوس وَنان، پھلٲنِس توٚگ نہٕ وَنُن، فِستٲنِس توٚگ نہٕ وَنُن۔ نیران اوس نہٕ، نہ اوس تٔمِس تَگان بِچٲرِس چپاتھ ہِلایہِ، نہ اوسُس تَگان دُبہٕ دیُن۔ أمۍ سٕے مٲنۍ وَنان۔ یِمن چھُ پِہِر میون بوٚڑ بوے۔ نہ؟ حُسلال۔ یہِ گوٚو سُہ لگہِ اَتھ۔ پَنُن بوے ٲسِس سۭتۍ۔ أمۍ نہ سا کٔر نہٕ حرکتھا ورکتھا کِہیٖنۍ۔ ییٖتِس کالس أمِس تلقیٖن تہِ کوٚرُکھ، جنازٕ تہِ کوٚرُکھ۔ نہ مرثی ورثی پٲٹھۍ، وۄنۍ کٔڑٕکھ نا یہِ مقبرس کُن۔ دوٚپُن، اوٚتام کٔر نہٕ مےٚ حرکتھا کینٛہہ، أمِس ووت ٹایم، اَمہِ ساتہٕ کاجُک۔ یہِ چھِ دَپان پٔتۍ کِنۍ کرٛٮ۪کھ۔ أمِس دوٚپنَس، ہے، ژیوٚٹ کُسٕے دٔگی ہے۔ أمۍ تی گوٚو راجَس تہٕ ہُہ یہِ۔ مِصر چھُنہٕ یہِ وَنان۔ یِم چھِ وَنان، سُہ ژیوٚٹ کُسٕے دٔگی۔ نار پیوٚو۔ خۄدا تھٲوِن سُلہِ، خۄدا تھٲوِن دیٖن۔ آمیٖن۔ بَچَس سلام۔ باقین لۄکٹٮ۪ن لۄکٹٮ۪ن چھُ ذٲکِرِ ہُنٛد فن۔ اکھ مٔنٛزۍ چُٹکُل ہنا، ہُپٲرۍ یَپٲرۍ ییٖتِس کالَس بہٕ گژھن اَتھ کُن، پَتہٕ گژھِ کَرُن۔ توٚتام گژھِ، گۄڈٕ گژھِ کَرُن طریٖقَس منٛز دٲیرٕ سوٚمبراونٕچ کوٗشِش۔ ذٲکِرِ ہُنٛد فن۔ معاشرٕ ذٲکِر چھُس۔ مےٚ چھُ گۄڈے کوٚرمُت عرض، واللہ، ذٲکرَن ہٕنٛدِ بوٗٹٕچ غرض چھُس نہٕ۔ مگر یہِ کینٛژھا ہیوٚچھمُت چھُم، سُہ چھُم انشاءاللہ الرحمن صحیح پٲٹھۍ ہیوٚچھمُت تہِ تہٕ وَنان تہِ چھُس بہٕ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖن تہٕ دُنیا آباد، مےٚ تہِ کٔرِن دیٖن تہٕ دُنیا آباد۔ آمین۔ بوٗزُم زِ دۄہے مٲلِکِ تقدیٖر حضرت میٖر حاضر۔ اللهم صل على محمد۔ سایرس چھُ نیرانی سُہ راہِ تنہا۔ سایرس چھُ اللهم صل على محمد وآل محمد۔ کینٛہہ بند پَرٕ تہٕ بامبرِ یہِ مےٚ رٔٹ راتَس گرِ۔ شاہ اسداللہ اوس بے صلہ سیلا۔ بے صلہ۔ شاہ اسداللہ اوس بے اللهم صل على محمد وآل محمد۔ آمین۔ اللہ تعالیٰ کٔرنو دیٖن تہٕ دُنیا آباد۔ آمین۔ شاہ اسداللہ اوس بے صلہ، اوس بے اللهم صل على محمد۔ صلہ آسٲنی۔ چھُنہٕ شیرس اصلا۔ صلہ۔ اللهم صل على محمد وآل محمد۔ یہِ کوٚت درٛاو اَسہِ یہِ؟ یہِ حظ یہِ یوٗرۍ۔ واقعہ چھُ بوٗزمُت۔ زبٲنۍ زبٲنی وَنٕنۍ یی۔ بِذٲتی اوس أمِس ناو راہبِ زنگی۔ یُس زَن پَتہٕ رَسہٕ رَسہٕ راہبِ جنگی آو پَتہٕ قرارس۔ رعد چھِ وَنان ترٛٹہِ۔ بجلی، گرٕد چھِ آسان۔ بجلی۔ زنگی گوٚو یُس زَن کھَے لَد آسہِ۔ یَتھ زَن رنٛگ آسہِ۔ یہِ کیٛازِ ٲسۍ أمِس وَنان؟ اَتھ آسہِ سبب۔ اَتھ آسہِ سبب۔ أمِس کیٛازِ ٲسۍ یہِ وَنان؟ کینٛہہ چھِ وَنان أمِس اوس ناو قیس، حالانکہ یہِ چھُنہٕ صحیح کینٛہہ۔ کینٛہہ چھِ لیکھان تٔمِس اوس ناو منجن، مگر تہِ چھُنہٕ صحیح۔ مےٚ چھِ أکِس کِتابہِ تقریٖر لیٚچھمٕژ نِشاط صٲبَن۔ تٔمۍ سٕنٛدِ ناو پٔرۍتو اکھ صلوات۔ اللهم صل على محمد۔ أمۍ چھِ میانہِ أکِس کِتابہِ لیٚچھمٕژ۔ تَتھ منٛز چھُ تٔمۍ لیوٚکھمُت أکِس جایہِ، خبر تۄہہِ آسہِ سۄ پٔرمٕژ، سُہ چھُ آز برونٛہہ تقریٖباً 40 ؤری سۄ کِتاب چھےٚ گٔمٕژ۔ تَتہِ اوسُس بہٕ کمال جوٲنی منٛز۔ ووت آسہٕ ہا 10-13 وُہُر۔ تَمہِ ساتہٕ سۄ کِتاب چھپیمٕژ۔ تَمہِ ساتہٕ چھِ نِشاط صٲبَن لیٚچھمٕژ تَتھ تقریٖض۔ تَتھ تقریٖضَس منٛز چھُ لیٚکھِتھ، تَتھ چھُ کِتابہِ ناو وُمرِ ہٕنٛز عرضت۔ تٔتھۍ منٛز چھِ تٔمۍ لیٚچھمٕژ پَتہٕ تقریٖض راہبِ زنگیَس مُتعلِق، یہِ کَتہِ اوس تہٕ یہِ کیٛاہ اوس، یہِ کَتھ جایہِ اوس پُشتِ مغربَس منٛز بسان، تَتھ ٲسیا جابُل کاہ وَنان کِنہٕ بابُل کاہ؟ یہِ چھِ واریاہ، مگر یہِ چھِ یِم چیٖز گۄڈٕ پَرٕنۍ، پَتہٕ لُکَن تام واتناوٕنۍ، اَتے گژھن تِم۔ یہِ کیٛاہ چھُ؟ وۄنۍ اگر اَڑلیوٚکھ حدیٖث پَرو، تَمہِ سۭتۍ وۄتھِ، ہیٚکہِ فِتنہٕ ؤتھِتھ۔ چھُنہ کانٛہہ حدیٖث پَران اوٚڑُے؟ یِتھ پٲٹھۍ گُجرِس وَنیٛاکھ، دوٚپُس، وۄتھ نٮ۪ماز پَر۔ دوٚپنَس، قرآنَس منٛز چھُ لیکھِتھ، لا تقربوا الصلاة۔ نٮ۪مازِ نزدیٖک مہٕ گٔژھِو۔ رشید صٲب۔ کیٛاہ دوٚپنَس؟ دوٚپنَس، قرآنَس منٛز چھُ لیکھِتھ، یہِ چھَنہ قرآنٕچ آیت، لا تقربوا الصلاة۔ نٮ۪مازِ نزدیٖک مہ گٔژھِو۔ مہ گٔژھِو۔ دوٚپنَس، تَتھ چھُ پَتہٕ وأنتم سكارى۔ ییٚلہِ تُہۍ شراب، یعنی ییٚمہِ ساتہٕ تُہۍ نشہٕ کِس حالتس منٛز ٲسِو، تَمہِ ساتہٕ پَزِ نہٕ گژھُن کِہیٖنۍ۔ دوٚپنَس، گۄڈٕ کَرٕ بہٕ یہِ ژےٚ ہیٚنہِ عمل۔ پَتہٕ وٕچھو۔ حدیٖث گژھِ نہٕ اوٚڑُے پَرُن کِہیٖنۍ۔ حدیٖث گژھِ پَرُن فُل۔ پَتہٕ گژھِ ترٛاوُن رازٕ۔ تٲریٖخ تہِ گژھِ گۄڈٕ صحیح پٲٹھۍ پَرٕنۍ۔ پَتہٕ گژھِ ترٛاوٕنۍ بازرَس منٛز۔ باقٕے بہٕ چھُس نہٕ کانٛہہ تٲریٖخ دان، نہ چھُس کانٛہہ عٲلمٕے۔ یہِ کوٚرُم عرض۔ یِتھ پٲٹھۍ زَن أسۍ وَنان چھِ، اِمام حُسینَس وَدُن، یہِ ہسا فرموو جناب زہرا سلام اللہ علیہا، اِمام حُسینَس وَدُن، وَدناوُن یا وَدوٕنِس ہیوٗ لاگُن۔ مگر تَتھ چھُ تَتٮ۪ن منٛز باگ نۄقطہٕ اَکھ۔ أسۍ چھِ وَنان سیوٚدُے۔ اِمام حُسینَس وَدُن، وَدناوُن، وَدوٕنِس ہیوٗ لاگُن، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب، حرام کِنہٕ نہٕ؟ اَپُز۔ اَتھ چھُ منٛز باگ لفظ۔ اَتھ چھُ لفظ۔ زانان آسہِ تٔمۍ سُنٛد حق۔ ہاے، ہاے، ہاے۔ اِمام حُسینَس وَدُن، وَدناوُن، وَدوٕنِس ہیوٗ لاگُن تہٕ زانان آسہِ تٔمۍ سُنٛد حق، تٔمِس پٮ۪ٹھ چھُ جنت وٲجِب۔ اللهم صل على محمد۔ ییٚتہِ کَرِ ژوٗر، ہُہ کَرِ اِمام سُنٛد، کیٛاہ گوٚو تٔمِس وَدِ؟ تَمہِ سۭتۍ کیٛاہ گژھِ؟ کِہیٖنۍ۔ ییٚمہِ باپتھ تٔمۍ جنابن مقصد۔ یُس زن مقصد اوس، یہِ مقصد حسینی اوس، اگر تہِ فکرِ آسہِ توٚرمُت انسانس، تہٕ پتہٕ ودِ یا ودنایہِ یا ودوٕنِس ہِش صوٗرت بنایہِ، تہٕ جناب زہرا چھِ تٔمِس جنتس ضٲمِن۔ جنتس ضٲمِن۔ اگر وۄنۍ ہُم چیٖز کٔرِن تہٕ یہِ حق زونُن نہٕ کِہیٖنۍ، یہِ کوٚت گژھِ؟ تَپٲرۍ گژھِ۔ ودُن کیٛاہ گژھِ؟ یِتھے پٲٹھۍ کرٕ بہٕ عرض، دۄہ اَکہِ درٛاو جناب امام رضا علیہ الصلوۃ والسلام، یَتھ زَن أسۍ آز کل وَنان چھِ مارنٛگ واک کَرُن۔ درٛاو یِتھے پٲٹھۍ چکرا کَرُن، چہل قدمی کَرٕنۍ۔ نٮ۪بر کُن ووت، کانٛہہ سامان آسٮ۪س نہٕ سۭتۍ۔ شاہ اسداللہ اوس بے سلاح۔ تِکیٛاہ چھُنہٕ شیرس اسلحہ سلاح آسٲنی۔ تٔمِس کتھ بکار؟ خۄداے سُنٛدُے شیر آسہِ۔ بوٗزتو تانۍ ووٚژھ دوٗرے گردا تَمہِ منٛزٕ مدد۔ تَمہِ صلوات۔ اللهم صل على محمد۔ تانۍ ووٚژھ دوٗرے گردا تَمہِ منٛزٕ مدد۔ تَمہِ جولان کران یہِ وٲنی۔ ٹھُر تہٕ جولان اللهم صل على محمد وآل محمد۔ دِوان دَمہِ شیرا، حمٲیِل کٔرِتھ شمشیرا۔ البرزا گۄرزا بوزان کھٮ۪وان۔ یِم زَن أکِس جنگیَس آسٕنۍ گژھن، تس مردس ٲس کوٗدیاہ برسر زِرہ در بدر۔ بُلٹ پروٗف اوسُس لٲگِتھ۔ سۄ گٔے زِرہ۔ کوٗدیاہ برسر، ہیلمٹ تہِ اوسُس دِتھ۔ کٲشُر لفظ چھُ یہِ ؤنِو وٕنکیٚنُک۔ تازٕ وَنو أسۍ یی وٕنکیٚنَس۔ ہیلمٹ۔ یہِ چھُ سٮ۪ٹھاہ دَم دِوان۔ پننہِ پہلوٲنی ہٕنٛدِ۔ ووت نزدیٖک مولایہِ کائناتس۔ اورٕ یورٕ کتھ وتھ کران۔ ادٕ بہ قہرِ تمام سپٕدۍ ہم کلام۔ گُمنام شاہس ناو اوس پرٛژھٲنی۔ پرٛژھان چھُ گۄڈٕنیتھ ما اسمک، کٔمِس وَنان؟ مولا علی علیہ السلام۔ تۄہہِ کیٛاہ چھُ ناو؟ ژٕ کُس گوٚکھ؟ ترٛیٚکھ وَنہٕ بہٕ۔ دَپٮ۪س شاہِ انام، اَنکھ یوٚتانۍ نہٕ اسلام۔ اللهم صل على محمد وآل محمد۔ اَتہِ چھُ مقصد۔ میانہِ موٗجوٗب چھُنہٕ کَرُن کِہیٖنۍ۔ ژےٚ چھُ اَکھ چیٖز کَرُن، اِسلام اَنُن۔ اگر ژٕ سُہ اَنَکھ، تیٚلہِ وَنَے نہٕ۔ اگر نہٕ، تیٚلہِ روزی تَمنہٕ۔ یہِ چھُ تٔمۍ سٕنٛدے باپتھ یہِ ناو۔ ہاے ہاے۔ ییٚمِس ولایت آسہِ۔ یہِ ناو چھُ تٔمۍ سٕنٛدے باپتھ، یُس پٔزۍ پٲٹھۍ مومِن آسہِ۔ مےٚ دیٖزیو معٲفی، زٕ وَنو۔ امام حسن چودھری بیٚیہِ ییٚمے دربارٕچ۔ ییٚلہِ نظر ترٛاوو أسۍ قرآنس کُن، تھٲیِو باقٕے حدیث ہوکُن۔ غدیٖرِ خُمس منٛز کیٛاہ واقعہ گوٚو؟ یا ایھا الرسول بلغ ما انزل الیک۔ یا رسول اللہ صلی اللہ علیہ وسلم، واتناو لُکن تہِ یہِ مےٚ ژےٚ ییٚمہِ برونٛٹھ ووٚنمُت چھُ۔ فإن لم تفعل، اگر ژٕ تہِ کرکھ نہٕ۔ اگر ژٕ تہِ، فما بلغت۔ معٲفی دِیِو، ججمنٹ کٔرۍزیو پانے۔ مےٚ پٮ۪ٹھ ترٛٲیزٮ۪ن پتہٕ۔ لُکن واتناو تہِ یہِ مےٚ ژےٚ ییٚمہِ برونٛٹھ۔ ووٚنمُت چھُے۔ اگر نہٕ ژٕ تہِ کرکھ۔ رسالت چھِ کَمٕے۔ بہٕ چھُس شبیٖر صٲبس وَنان، یہِ چھےٚ چِٹھۍ یہِ مولوی صٲبُن۔ یہِ چھےٚ عمران صٲبس دِنۍ۔ اگر مےٚ بھروسہٕ أمِس پٮ۪ٹھ آسہِ، بہٕ دوٚپ گژھٕ نہٕ تٔمِس نِش۔ اگر وۄنۍ بہٕ أمِس دَپہٕ، نہ حظ، اگر نہٕ ژٕ تٔمِس نِش یہِ چِٹھۍ نِکھ، تیٚلہِ سوزٕ بہٕ برکتس پٮ۪ٹھ۔ ہاے ہاے۔ تۄہہِ چھا یِوان میٲنۍ کتھ سمجھ؟ بہٕ چھُس وَنان ژھوٚٹ، بہٕ چھُس وَنان گرٛوٗس سُمتُے۔ اگر نہٕ ژٕ سۄ کٲم کرکھ، ژےٚ واتنٲوٕتھ نہٕ تیٚلہِ پیغمبری۔ کِہیٖنۍ۔ ختم المرسلین چھُکھٕے نہٕ ژٕ۔ ختم المرسلین بنہِ سُہ یُس سۄ کتھ واتنایہِ۔ ختم الانبیاء بنہِ سُہ یُس سۄ کتھ واتنایہِ۔ وۄنۍ اگر ژٕ لُکن چھُکھ کھوژان، یہِ ما تُلن شور۔ اَتھ چھُس بہٕ ذِمہٕ وار۔ ژےٚ واتناے نہٕ کٕہٕنۍ زانٛہہ۔ کٔرِنۍ ییٚمِس یہِ کَرُن آسہِ۔ بہٕ چھُس تَتھ ذِمہٕ وار۔ مگر ژٕ واتناو۔ اگر نہٕ واتناے۔ رسالت ناتمام۔ تَوَے وَنان پیغمبر صلی اللہ علیہ وسلم أکِس جایہِ، یۄس سیٖرت آ، صوٗرت آ، عظمت آ، قدرت آ، چھےٚ پرٛٮ۪تھ نبی۔ یۄس سیٖرت تھا، صوٗرت تھا، عظمت تھا چھِ۔ نبیَس چھَنہٕ کانٛہہ تفاوت۔ تہِ خۄداے کوٚر عطا میٲنِس۔ اللهم صل على محمد وآل محمد۔ یی تہِ پیغمبر ونان، بہٕ ہٮ۪کہٕ، بہٕ ہٮ۪کہٕ 1,54,000 پیغمبر، یۄس سیٖرت، صوٗرت، صفت، عظمت تہٕ قۄدرت چھِ، سۄ چھِ کُنہِ زٔنِس جنابِ علی علیہ السلام۔ نہ یُتُے یوت نہٕ، میٲنِس صاحبِ کلام ونان، خواجہ باقرُن مضموٗن چھُ۔ بوٗز سا؟ یہِ چھُ ماسٹر آف مرزا ابوالقاسم۔ امام تہِ اوسُس۔ یہِ چھُ دَپان، دوٚپنَس، پیغمبر ونان، میٲنِس علیَس نے دوس تھاوہن۔ کم؟ 1,24,000۔ میٲنِس علیَس نے دوس تھاوہن۔ کتہِ نبی آسان؟ اللهم صل على محمد وآل محمد۔ میٲنِس علیَس نے دوس تھاوہن، کتہِ نبی آسہن؟ کر میلہِ ہیٚتھ رسالت؟ اللهم صل على محمد وآل محمد۔ سبحان اللہ۔ چھُ علی علیہ الصلوۃ والسلام سُنٛد مقام چھُ یِہوٚے۔ بوٗز؟ علی سُنٛد مقام چھُ یہِ۔ ہے، مےٚ دیٖزیو معٲفی، امام حسین چھُ ییٚمے مارکُک چھُکھ آسان، مےٚ دیٖزیو معٲفی۔ سۄ چھِ کرٛالس توٚر فِکرِ، مےٚ توٚر نہٕ فِکرِ۔ علی کُس گوٚو؟ سۄ چھِ کرٛالن ووٚنُس، دوٚپنس، زٮ۪نہٕ برٛونٛہہ آدمس زٮ۪ن سٲر مسے، لولہٕ کہِ مسے کوٚرنم فان۔ بہٕ دَپہٕ ہا، وُنہِ چھُ تٔمِس تہِ ایٖمان اَننَے۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ دَپٮ۪س شاہِ اسلام یوٚتانۍ اَنکھ نَے۔ بوزُن چھُے وہلے توٚتانۍ ناو میون بوزُن چھے۔ صل على محمد۔ خدایا، شبی شی سُے مشکل۔ سٲنۍ دینی دُنیٲیی حاجات۔ آمین۔ دَپٮ۪س شاہِ انام اسلام یوٚتانۍ اَنکھ نَے۔ بوزُن چھُے محالے توٚتانۍ ناو اللهم صل على محمد وآل محمد۔ وَنان چھِ، تۄہہِ کۭژاہ چھِو کھیوٚمُت یِم دۄدٕ قہوٕ یِمَے دۄہَے، ہا؟ کیٛاہ گوس، توس، پیوس، سیوٚد۔ یہِ بوٗزِتھ قہر گوس توس۔ اللهم صل على محمد وآل محمد۔ یہِ بوٗزِتھ کیٛاہ گوس تو۔ اللهم صل على محمد۔ لاجہِ کاف فرو۔ یکدم ترٛٲوزِ کاف فرو۔ یہِ نہٕ مےٚ پٮ۪ٹھ ترٛٲیِو اَتٮ۪ن، یہِ چھَنہٕ ہٮ۪کان۔ سِنان شاہس کُن لاجہِ اللهم صل على محمد۔ شاہ تتھ نزدیٖک واتنَے زاننَے قلمِ زریں۔ کرٮ۪س قلمِ زریں۔ اللهم صل على محمد۔ بس، اللہ تعالیٰ کٔرِنو دین۔ یہِ چھِ تُہٕنٛز کمال مہربٲنی مولاہَس پٮ۪ٹھ۔ ییٖتِس کم جماعتس منٛز یہِ پرُن، اللہ تعالیٰ کٔرِنو دیٖن تہٕ دُنیا۔ آمین۔ سون گوٚو دعایہِ خٲر، ہاں؟ واقعہ اکھ کران بس۔ مجلس سپدان چھُ تۄہہِ پتہ۔ مجلس چھُ بوزان تہِ وُنہِ۔ حدیث قدسی چھُ۔ اللہ تعالیٰ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر مےٚ ژٕ پٲدٕ آسہٕ ہَکھ نہٕ کرُن، بہٕ کرٕ ہا نہٕ کٕہٕنۍ چیٖز۔ یہِ سورُے کوٚرُم چانہِ خٲطرٕ پٲدٕ، مگر ژٕ کوٚرمَکھ پننہِ خٲطرٕ۔ نہ۔ ییٚمہِ ساتہٕ نظر ترٛاوان چھِ، تفسیٖر، یُس زَن مُفسِر قرآن چھُ۔ اکھ مُفسِر چھُ لیکھان، نہ، اَتھ چھِ 23 پیش پٮ۪ٹھ۔ یہِ چھُ اِشارٕ کران جمعس کُن۔ جمعس کُن۔ اگر مےٚ تُہۍ ٲسِو نہٕ پٲدٕ کٔرمٕتۍ۔ خبر کر۔ بِلکُل، بِلکُل جناب۔ سُہ تہٕ علی۔ ووٚنُس۔ نہ، بیٛاکھ دَپان، أمِس گوٚو غلط، یہِ چھُ جمع الجمع۔ ہاے، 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 ہاے۔ صلوات، صلوات۔ صلی اللہ۔ وۄنۍ گرٛامری لحاظ چھُ یہِ جمع الجمع۔ یہِ نہ چھِنہٕ صرف زٕے۔ ہاں؟ سبحان اللہ۔ یِتھ پٲٹھۍ ہُم فاطمہ۔ ہاں۔ ییٚلہِ زٕے ٲسۍ، تیٚلہِ ؤنۍ زِ وابنیہا۔ چھُنہ حدیث کِس پَران؟ یِم چھِ زٕ حدیث پتہٕ کُن اہم۔ تَمہِ منٛز روٗد حدیث کِس پتہٕ گۄڈٕنیتھ اوس حدیث لوا۔ کیٛاہ اوس؟ حدیث لوا۔ حدیث لوا۔ سُہ گوٚو، ییٚلہِ پیغمبرن فرموو، کوہِ قُبیسس پٮ۪ٹھ کھٔسِتھ۔ پگاہ دِمہٕ بہٕ علم تس۔ نہ، دوٚپُن، کوہِ قُبیسس پٮ۪ٹھ۔ قولوا، ؤنِو، لا الہ الا اللہ۔ تفلحوا۔ تُہۍ لٔبِو تَمہِ سۭتۍ فلاح۔ کامیاب گٔژھِو۔ فلاح لٔبِو۔ کَمہِ سۭتۍ؟ ییٚلہِ تُہۍ پٔرِو لا الہ الا اللہ۔ سبحان اللہ۔ أسۍ چھِو اَتھ جنڈس تل۔ کَتھ جنڈس تل؟ مولا علی علیہ الصلوۃ والسلامن ووٚن، یُس سکھا پرِ لا الہ الا اللہ، امہِ پتہٕ پرِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ سبحان اللہ۔ تٔمِس چھُس بہٕ دِوان بشارت، سُہ نِمن بہٕ جنتس۔ تٔمِس چھُ اَژُن أتھۍ علمہِ تل۔ کیٛاہ؟ سُہ پرِ لا الہ الا اللہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سبحان اللہ۔ پیغمبرن فرموو بیٚیہِ ساتہٕ، دوٚپُن، نہ، یُتُے یوت نہٕ۔ أمۍ پوٚر لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس نہٕ پرِ علی ولی اللہ۔ مومن چھُنہٕ۔ اللهم صل على محمد۔ اکھ دۄہ بنیو یِم دۄشوے، علی تہِ تہٕ پیغمبر تہِ۔ یِم ژاے بیٚیہِ سٕنٛزِ ژادرِ تل۔ یِم ژاے۔ چھُنہ پران؟ سۄ چھِ ژادرِ ہٕنٛز ذِکِر۔ کِسا گوٚو ژادر۔ أتھۍ ژادرِ تل ژاے۔ کم؟ یِم نہ جنتس نِہن، یِم تہِ محتاج۔ اللهم صل على محمد۔ فاطمہ آیہِ سمجھ ڈاکٹر علی شریعتس۔ فاطمہ، فاطمہ۔ سبحان اللہ۔ پتہٕ ییٚمہِ ساتہٕ انٹروڈکشن چھُ کران، ہُم فاطمہ۔ یہِ چھےٚ فاطمہ۔ کیٛازِ ڈائریکٹ رشتہٕ چھُ ہاوان وۄنۍ۔ ہُہ چھُس مول، ہُہ چھُس خاندار۔ ہُہ چھُس اولاد۔ یُتھُے نہٕ تَتہِ چھُ لیکھان، وبنوہا۔ تِم چھِ اولاد، تِم تہِ چھِ جمع الجمع۔ ہتا آز چھُ امام زمانس علیہ السلامس تام۔ اللهم صل على محمد۔ یُس یِمن سۭتۍ تولا تھایہِ بٔہمِس حجتس تام، سُہ چھُ رستگار۔ یُس اَڑٮ۪ن سۭتۍ تھایہِ، اَڑٮ۪ن سۭتۍ تھایہِ نہٕ کِہیٖنۍ، سُہ چھُنہٕ رستگار۔ پٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد۔ دَپان نہ، یہِ ہسا دیُت خداوندِ کریٖمن اِشارٕ، اگر نہٕ بہٕ یِم کرٕ ہا۔ ہاے، ہاے، ہاے۔ اَتھ چھُ یورٕ بیٛاکھ آتھرا اکھ نیران، ییٚمِس نہٕ اِسلامَس سۭتۍ واٹھا چھُ کِہیٖنۍ۔ کِہیٖنۍ۔ اِنشاء اللہ تۄہہِ منٛز آسہِ کٲنٛسہِ کٲنٛسہِ پوٚرمُت سُہ واقعہٕ۔ سُہ چھُنہٕ ہٮ۪کان اِنسان برداشت کٔرِتھ، کِہیٖنۍ۔ ییٚمِس زَن خبر کوٗتاہ دِل تہِ آسہِ تہٕ مگر رَژھِ ہنا آسٮ۪س اَمہِ نوٗرٕ سۭتۍ مُنور گوٚمُت۔ سُہ چھُنہٕ ہٮ۪کان یہِ برداشت کٔرِتھ کِہیٖنۍ۔ دَپان چھُ، نہ، بہٕ ووتُس یَتھ نتیٖجَس پٮ۪ٹھ۔ اَمیُک یُس یہِ پیش اَتھ پٮ۪ٹھ کَنہِ چھُ، خلقت۔ چھُنہ تیز پٮ۪ٹھ کَنہِ پیش؟ یہِ ہسا چھُ دۄن چیٖزن ہٕنٛز نِشٲنی۔ نِشاندِہی کران۔ دۄن چیٖزن۔ اکھ تَمہِ پردٕچ یُس نہٕ کُنے روٗد۔ بہٕ پَرٕ کٔژ تام، بہٕ وَنہٕ صُبحَس۔ مےٚ مۄکلٲو مایکَس پٮ۪ٹھ۔ رٲضی روٗزِو۔ اَمہِ اِسلام خٲطرٕ اگر سُہ پردٕ دِیہِ ہے، یہِ اِسلام واتہِ ہے نہٕ لُکن تام۔ یہِ واتہِ ہے نہٕ۔ یہِ وَنان جیسن پیٹر لیکھان پننہِ کِتابہِ منٛز۔ یہِ کیٛاہ گوٚو؟ ماتم امام حسین۔ چھُ کیٛاہ یہِ ماتم؟ چھُ کیٛاہ؟ تِمو دوٚپ، وۄنۍ دٔہمہِ عاشورہ منٲیِو تُہۍ خوشی عٲش کٔرِتھ، امام حسین گوٚو مقتلس منٛز۔ دیٖزیو وۄنۍ، مگر اگر یُتُے جنگ چھُ، کٔرِو جنگ بنٛد۔ ہے جناب زینب، کتھ ژھٕنِن شہر۔ امام زین العابدین علیہ السلام۔ توٚت ژھٕنِم زنجیٖر لٲگِتھ۔ مےٚ دیٖزیو معٲفی، امام حسن ترٛٲوِتھ۔ بس۔ دَپان، یہِ چھُ تیُتھ کُن اِشارٕ، اگر نہٕ سُہ مقتدر ہستی آسہِ ہے، یہِ اسلام نہ آسہِ ہے نہٕ اَسہِ نِش ووتمُت۔ وۄنۍ دِمو زٕ بس یہِ نۄقطہٕ یُتُے، بہٕ پَرٕ نہٕ زیادٕ، دَپان چھُس اللہ۔ ییٚلہِ کربلاہَس منٛز ہارٕ سپٕدۍ تمام، سٲری گٔے شہیٖد، کانٛہہ اکھا روٗد نہٕ۔ اہم اعلان آو کرنہٕ، اہلِ بیت کٔرِو کوفس کُن روانہٕ، مگر زنجیٖر کٔرِتھ۔ بیٚیہِ پالہن اوٗنٹن کٔرِو سوار۔ تٲریٖخس منٛز چھُ، ییٚمہِ تہِ ساتہٕ کانٛہہ مُصیٖبت اوس یِوان جناب زینب کبریٰ، سۄ ٲس گژھان بٲے صٲبس امام حسنس نِش۔ بٲے صٲبا، یِتھ پٲٹھۍ چھُ۔ سُہ اوس وَنان أمِس تھَر۔ مگر ییٚمہِ ساتہٕ امام حسین علیہ السلام شہیٖد گوٚو، اَمہِ پتہٕ ووٚنُن نہٕ زانٛہہ بٲیِس امام حسینس کُن۔ تَمہِ ساتہٕ ٲس نظر ترٛاوان فُراتس۔ ییٚلہِ یہِ مُصیٖبت آو حضرت زینب کبریٰ سلام علیہا، صحرائے کربلاہس منٛز وٲژ، شہیٖدن ہٕنٛدۍ بدن وٕچھِنۍ میدانن ڈولان۔ کیٛاہ کوٚرُن؟ پنُن رویہِ سخن کوٚرُن بطرفِ نجف، فراتس کُن۔ فراتس کُن ترٛٲوٕن نظر۔ دوٚپنس، عباس بایو، شرمدار ودے نہ بیٚنہِ لٲجِو۔ وۄنۍ چھُم نہٕ بکار، مگر دٔچھو حضرت زینب کبریٰ سٕنٛز۔ اوٚش دِیِو نا فاطمہ زہرا۔ ییٚتیو مالیو مۄہمو ژٔٹمٕژ بیٚنہِ لٲجِو۔ بس کر زٕ ترٛےٚ بنٛد، مگر ووٚنمو حظ، سٲری تھٲے پننِس مولس برونٛٹھ پنُن تعظیٖم۔ سپُن قیامت کبریٰ وَتہِ۔ ہے جوانو، دوا چھُ جناب عباس سۭتۍ۔ سٲری تُلِو نا نرِ مےٚ سۭتۍ۔ سپُن قیامت کبریٰ وَتہِ۔ کیٛاہ وَنان جناب زینب؟ آہ بایو، بہٕ ہسا مرگن کُنی تھٲوٕس بیٚنہِ لٲجِو۔ سپُن قیامت کبریٰ وَتہِ۔ چھُمہٕ رۄخصت صاحب نامے، اَسہِ نِنَے بٲنۍ۔ سبحان اللہ۔ واہ خدا۔ مےٚ چھُ گژھُن وۄنۍ۔ شام تہِ چھُم گژھُن۔ سبحان اللہ۔ یِم اکھ زٕ بند پر بلاے لگو۔ ییٚتس گُزراوان استاد تھاوان۔ اَسہِ استاد۔ مےٚ نِنَے یزیٖدس برونٛٹھ کُن۔ بہٕ آسہٕ یزیٖدس برونٛٹھ کَنہِ استاد۔ سبحان اللہ۔ واقعاتن پٮ۪ٹھ چھو تۄہہِ نظر میانہِ کھۄتہٕ زیادٕ۔ ییٚلہِ تَتھ مقامس پٮ۪ٹھ وٲتۍ، بس۔ دپان جناب زینب کبریٰ ہس برونٛہہ کُن گٔیہِ حضرت فضہ سلام اللہ علیہا۔ بُتھِ روٗز جناب زینب کبریٰ سلام اللہ علیہا۔ پرٛٮ۪تھ کانٛہہ اوس کھۄر تُلان تہٕ ترٛاوان، مگر حضرت فضن تُل نہٕ پننہِ جایہِ۔ فضہ، ژےٚ کیٛازِ تُلِتھ؟ دَپان، بہٕ ٲسٕس دَپان، اگر بہٕ کھۄر تُلہٕ، خبر پاین کُن ما پیٚیہِ نظر۔ یزیٖدس جناب۔ بس۔ بایا، ییٚلہِ بہٕ واتہٕ، ییٚلہِ مےٚ استاد تھاوان یزیٖدس دیوان خانس پٮ۪ٹھ۔ پرٛژھمے یزیٖد امام حسینس، وَن تہٕ ژٕ کیٛاہ۔ بس، ییٚلہِ بہٕ وۄتھٕ دَنہِ آسہٕ، ژٕ خاک روٗز۔ ییٚلہِ بہٕ استاد آسہٕ، اگر یزیٖدن مےٚ یہِ سوال کوٚر، کیٛازِ اگر مےٚ سُہ پانَس برونٛہہ کُن نِیہِ، سُہ پرٛژھِ مےٚ کینٛہہ۔ ژٕ کیٛاہ واتَکھ امام حسینَس؟ مجبوٗر چھَس مالیو۔ بہٕ کِتھ پٲٹھۍ اِنکار کرٕ بیٚنہِ؟ یِمن چھِ مےٚ سۭتۍ مَس بیٚنہِ۔ بایو دَپہَس، مَس بیٚنہِ۔ ژۄداہ شیٚتھ ظُلمَن أنمٕژ تنگ حضرت زینب۔ کیٛازِ اِمام حُسینُن ناو بَنہِ نہٕ کھیوٚن۔ ہے، بہٕ دَپہٕ ہا نہٕ بہٕ چھُس اِمام حُسین۔ ہے، بہٕ نا دَپہٕ ہا نہٕ بہٕ چھُس شیرِ خۄداے سُنٛد۔ سبحان اللہ۔ اما مجبوٗر چھَس مالیو، بیٚیہِ بوے سُنٛد ہیوٗ اَنہار چھُ بیٚنہِ۔ دِیِو کھاگ، بیٚیہِ دِیِو کھاگ۔ 300 رۄپیہِ۔ احبایو۔ درٛے چھو اِمام حُسینٕنۍ، بس یُتُے پَرٕ بس۔ تۄہہِ ما گژھیو ہتہٕ کھنٛڈ تُہۍ تہِ پاک۔ احبایو، اما بہٕ کیٛاہ کَرٕ یَتھ چھۄکَس؟ اما کیٛاہ کَرٕ یَتھ چھۄکَس؟